گرن ہُنٛد امن گژھِ حٲصِل گژھُن، دوا ٹھیلو نِش گژھِ نجات میلُن، بے سکوٗنی نِش گژھِ نجات میلُن، تیٚلہِ چھُ لٲزمی گرن منٛز چھِ کرٕنۍ تلاوت جٲری۔ نہ چھُ پیٖر صٲبس سال کرُن، نہ چھُ تعویٖذ تھاوُن اویزان، نہ چھِ یِمن پننٮ۪ن تھمبن تہٕ پننٮ۪ن لبن یِمن مولوین یا پیٖرن ہٕنٛدۍ فوٹو تھاوٕنۍ اویزان۔ یتھ گرس منٛز تلاوت آسہِ، تتھ گرس منٛز چھُ اللہ تعالیٰ امن دِوان، سکوٗن دِوان، قرار دِوان، کامیٲبی دِوان تہٕ کامرٲنی دِوان۔ میانیو عزیزو، وقت چھُ تیزی سان گُزران۔ ترٛٮ۪نوَے اصوٗل کرٕ بہٕ تھوڑا تھوڑا بیان۔ یہِ چھُ اکھ اکھ اصوٗل، اکھ اکھ خطبہ۔ دوٚیِم، وَأَقَامُوا الصَّلَاةَ۔ ییٚلہِ شوالُک ژٔنٛدٕر نیرِ، امہِ پتہٕ کرو نمازن چھُٹی۔ چھُٹی کروا؟ چھُٹی کروا کِنہٕ جٲری تھاوو؟ اکھ تھاوو تلاوت جٲری، بیٚیہِ وَأَقَامُوا الصَّلَاةَ، بیٚیہِ تھاوو نماز جٲری۔ تھاووا؟ برابر تھاووا؟ یِتھ پٲٹھۍ یتھ رٮ۪تس أسۍ تکبیٖرِ تحریمہ حٲصِل کرنہٕ خٲطرٕ سٮ۪ٹھاہ اہتمام کران، بہٕ ہٮ۪مہٕ تۄہہِ وعدٕ پننٮ۪ن گوٚبرن، ؤری کِس ؤریس کرو تِتھے پٲٹھۍ تکبیٖرِ تحریمہ حٲصِل کرنُک کردار پیش۔ کروا؟ بیٚیہِ پرٕ بہٕ آیت، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ اسہِ چھِ نسبت زیادَے پہم۔ أسۍ ہسا گٔے پننٮ۪ن اسلافن ہٕنٛدۍ وفادار۔ اسلافو منٛز چھُ اکھ ناو، تٔمِس چھُ ناو عمران بن حسین۔ سٲری پٔرِو، رضی اللہ تعالیٰ۔ 7 ہجری اندر اوٚنُن ایمان۔ کٔژ ہجری اندر؟ 52 ہجری اندر گُزریو۔ کٔژ ؤری آیس اسلامس منٛز؟ 45 ؤری۔ کٔژ ؤری؟ 30 ؤرین روٗد صاحبِ فراش۔ یہِ ترِ نہٕ یِمن گوٚبرن فِکرِ صاحبِ فراش، یِمو پوٚر نہٕ انگریزی زیادٕ۔ صاحبِ فراش گوٚو 30 ؤرین روٗد بٮ۪مار آسنہٕ کِنۍ بسترس منٛز۔ کٔژن ؤرین؟ 45 ؤری آیہِ اسلٲمی عمر۔ 45 ؤرین منٛز روٗد 30 ؤرین بواسیرن ہٕنٛدِس تکلیفس اندر۔ چارپاے اوس آمُت زوٚد کرنہٕ، سوراخ کرنہٕ، اپٲری اوس کران لۄکُٹ پِشاب تہٕ بوٚڑ پِشاب۔ ناو کیٛاہ اوسُس؟ عمران بن حسین۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ یِہوٚے چھُ کران بخاری مسلم کِس تتھ حدیثس روایت، یتھ منٛز أمۍ عرض کوٚر، یا رسول اللہ صلی اللہ علیہ وسلم، انی مریض، بہٕ چھُس مریض، بیمار، کانت بی بواسیر، مےٚ چھُ بواسیرن ہُنٛد تکلیف۔ مےٚ ؤنۍتو نمازِ متعلق، مےٚ چھُس نہٕ ہٮ۪کان کھڑا روٗزِتھ کینٛہہ، بہٕ کیٛاہ کرٕ؟ فرموو، صل قائما۔ نماز چھِ اصلی کھڑا۔ نماز کیٛاہ چھِ اصلی؟ یِم کُرسی پٮ۪ٹھ پران، اللہ تعالیٰ کٔرنکھ شفایہِ کاملہ، شفایہِ عاجلہ۔ مگر تیٚلہِ تہِ گژھن کُرسی پٮ۪ٹھ پرن وٲلۍ تکبیٖرِ تحریمہ کرٕنۍ حٲصِل کھڑا۔ ییٚمِس کمرس آسہِ تکلیف، تکبیٖرِ تحریمہ کوٚر کھڑا، امہِ پتہٕ گٔنٛڈۍ گُلۍ زٕ، تمہِ پتہٕ اگر پیٚیہِ بِہُن، مگر تکبیٖرِ تحریمہ گژھِ کھڑا حٲصِل کرُن۔ صل قائما، نماز پٔرِو کھڑا۔ فإن لم تستطع فقاعدا، ہرگاہ نہٕ طاقت چھُو کھڑا، تیٚلہِ کیٛاہ پٔرِو؟ پتھر بِہِتھ۔ فإن لم تستطع فعلى جنب، ہرگاہ نہٕ پتھر تہِ چھُو طاقت، مگر یہِ چھو سُہ عمل، لرِ ٲسِتھ پٔرِو، مگر ترٛاوٕنۍ چھو نہٕ کینٛہہ۔ روزٕ چھُ رخصت۔ فمن كان منكم مريضا أو على سفر فعدة من أيام أخر۔ یُس تۄہہِ منٛز مریض آسہِ، سُہ ہیٚکہِ پتہٕ تہِ دٔرِتھ۔ وۄنۍ یُس مستقل مریض آسہِ، یِتھ پٲٹھۍ مےٚ تہِ چھِ پنٕنۍ والدہ واریاہ کال ہٮ۪تھ کفارٕ پٮ۪وان دیُن۔ ییٚتہِ تہِ آسن واریاہن مٲلۍ مٲجۍ، یِم بٕڑٕ آسن، یِم بیمار آسن، یِمن أکِس دۄہس چھُ پٮ۪وان اکھ مسکیٖن دیُن۔ پروردگارا، تِم کٔرزٮ۪کھ نہٕ ماہِ رمضان کہِ خٲر و برکت نِش محروم، تِم تہِ کٔرزٮ۪کھ ماہِ رمضان کِس فضیلتس امیدوار۔ مگر نماز چھُ، اگر نہٕ کھڑا آسہِ طاقت پتھر، اگر نہٕ پتھر آسہِ طاقت تیٚلہِ لرِ، اگر نہٕ لرِ تہِ آسہِ طاقت تیٚلہِ تہِ اشارو سۭتۍ۔ مولوی صٲب، بہٕ چھُس نہٕ ہٮ۪کان باتھ روٗم نیٖرتھٕے۔ فرمووُکھ، میٚژِ لکڑا تھاو أتھی، تیمم آس کران، مگر نماز مہ تراو۔ مگر کٔشیٖرِ منٛز تہٕ برِ صغیٖرس منٛز چھِ ییٚتھۍ عشرس منٛز۔ یُتھُے 21ہِم شب کوٚر تہٕ اتے پٮ۪ٹھ چھِ لگان شاپنگ۔ 21ہمہِ شب پٮ۪ٹھٕے چھِ گژھان جام ویجبیٲرِس تہِ، اسلام آبادس تہِ، سرینگرس تہِ، کۄلگٲمِس تہِ۔ اسہِ چھَنہٕ یتھ عشرس منٛز شاپنگٕے مۄکلان۔ أسۍ کۭژاہ شاپنگ چھِ کران، تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ اسلاف ٲسۍ یتھ عشرس منٛز ساروی کھۄتہٕ زیادٕ وقت گُزاران کتہِ؟ مسجد منٛز۔ أسۍ کتھ منٛز گُزاران؟ شاپنگ کمپلیکسس منٛز، بیکری دُکانن پٮ۪ٹھ، مِٹھایہِ دُکانن پٮ۪ٹھ۔ أسۍ چھِ صرف شاپنگ کرنہٕ خٲطرٕ۔ زن چھُ اسہِ قلعہٕ کوٚرمُت فتح۔ اسہِ تھایہِ وُنیُک تام 25 روزٕ، 26ہِم روزٕ کرو از أسۍ افطار۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ یتھ عشرس منٛز، واعتزل النساء، یِمن 10 رٲژن منٛز ٲسۍ نہٕ پننٮ۪ن گرِکٮ۪ن نزدیٖک تہِ گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ برابر ٲسۍ دَہوٕنی دۄہن اعتکافس بیہوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ کیٛاہ کوٚروٕ؟ الحمد لله وكفى، والصلاة والسلام على النبي المصطفى، نبينا محمد وآله وأصحابه ومن تبعهم بإحسان إلى يوم الدين، أما بعد، فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، بعد أعوذ بالله من الشيطان الرجيم. إن الذين يتلون كتاب الله وأقاموا الصلاة وأنفقوا مما رزقناهم سرا وعلانية يرجون تجارة لن تبور. وقال الله تعالى في مقام آخر: وما تقدموا لأنفسكم من خير تجدوه عند الله. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما، سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل وسلم على نبينا محمد وآله وأصحابه أجمعين. اللهم آت نفوسنا تقواها وزكها أنت خير من زكاها أنت وليها ومولاها. اللهم انفعنا بما علمتنا وعلمنا ما ينفعنا وزدنا علما. اللهم تقبل صيامنا وقيامنا وركوعنا وسجودنا ودعاءنا وتلاوة القرآن. اللهم أخرجنا من الظلمات إلى النور. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات، إنك غافر الذنوب والخطايا، برحمتك يا أرحم الراحمين، آمين يا رب العالمين. حمد و ثنا، تعریف و تحمید، بزرگی و برتری اللہ سبحانہ و تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، زیبا تہٕ شایع۔ درود و رحمت، درود و عظمت، درود و برکات جملہ انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین بالعموم، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ زٕ گُزٲرِشہٕ روزن قبل از وقت میانہِ۔ گۄڈٕنِچ، گوٚبریو منٛز کرِ نہٕ کٕہٕنۍ لایو۔ ریکارڈ کٔرِو مگر لایو کرِ نہٕ کانٛہہ۔ یہِ چھِ میٲنۍ گُزٲرِش۔ دوٚیِم، دورانِ خطبہٕ کٔرِو نہٕ تُہۍ افطٲری تقسیٖم کینٛہہ۔ أسۍ کرو 10 منٹ برونٛٹھٕے اختتام، تمہِ پتہٕ کٔرِو تُہۍ افطٲری تقسیٖم۔ دورانِ خطبہٕ گژھِ نہٕ خلل گژھُن کینٛہہ۔ پرٛٮ۪تھ کانٛہہ انسان چھُ یژھان دُنیاہس اندر بہٕ گوٚژھُس کامیاب تریٖن تٲجر ثٲبت گژھُن۔ اور امہِ خٲطرٕ چھِ مختلف اصوٗل آمٕتۍ وضع کرنہٕ۔ تِم چھِ انسانو کٔرمٕتۍ۔ انسان چھِ مختلف اصوٗل گٔمٕتۍ دِوان، ییٚلہِ تُہۍ یہِ سٹریٹجی اپنٲوِو، تُہۍ گٔژھِو سکسیسفل بزنس مین کائناتس منٛز۔ مگر اللہ تعالیٰ چھُ ترٛےٚ اصوٗل دِوان، یۄس آیت مےٚ تۄہہِ برونٛہہ کنہِ تلاوت کٔر۔ یُس یژھان چھُ مےٚ گژھِ نہٕ نہ دُنیاہس منٛز گژھُن خسار، نہ آخرتس منٛز خسار۔ کُس کُس چھُ یژھان؟ بہٕ تہِ چھُس یژھان۔ تیٚلہِ سا اتھ تُلِو تھوٚد سٲری۔ اللہ رۄب فرماوان، ییٚمِس ؤری کِس ؤریس روزن یِمن ترٛٮ۪ن اصوٗلن ہٕنٛز پاس و لحاظ، تٔمِس گژھِ نہٕ زندگی اندر زٕہٕنۍ نۄقصان۔ مگر اصوٗل چھِ یِم تقاضہٕ چھِ کران، مےٚ گژھِ اپناون وول آسُن، کنٹینیوٹی ہاون وول، دوام ہاون وول، ہمیشگی ہاون وول۔ گۄڈنیُک چیٖز کیٛاہ چھُ؟ إن الذين يتلون كتاب الله، بے شک یِم لوٗکھ اللہ تعالیٰ سٕنٛدِ کِتابہِ ہٕنٛز تلاوت کرن وٲلۍ چھِ بنان۔ ماہِ رمضان سٕے یوت کِنہٕ ؤری کِس ؤریس؟ ؤری کِس۔ کیٛازِ؟ من قرأ حرفا من كتاب الله فله به الحسنة والحسنة عشر أمثالها۔ فرماوان، یِہے اوت چھِ سۄ کِتاب کائناتس اندر، یہِ چھِ سۄ عبادت کائناتس اندر، یہِ چھِ سۄ عمل کائناتس اندر۔ یُس امہِ کِتابہِ ہُنٛد اکھ حرف چھُ تلاوت کران، تٔمۍ سٕنٛدِس نامۂ اعمالس چھِ نیکی لیکھنہٕ یِوان۔ فرماوان، نیکی چھُ کم از کم بڑاوان پروردگار 10 گن۔ فرماوان، ولا أقول ألف لام ميم حرف ولكن ألف حرف لام حرف ميم حرف۔ میانیو اُمتیو، کتھ چھِ سیو بہٕ وضاحت کران، بہٕ چھُسو نہٕ ونان، اگر تُہۍ حروف مقطعاتو منٛز الف لام میم پٔرِو، تۄہہِ زیٖنِوٕ اکھ نیکی۔ بہٕ چھُسو ونان، ولكن ألف حرف ولام حرف وميم حرف۔ مےٚ پوٚر دۄیہِ لٹہِ، تۄہہِ بوٗزوٕ دۄیہِ لٹہِ الف لام میم۔ فرمووُکھ، الفس چھے الگ 10 نیکی لیکھنہٕ یِوان، لامس چھے الگ 10 نیکی لیکھنہٕ یِوان، میمس چھے الگ 10 نیکی لیکھنہٕ یِوان۔ اگر صرف ژٕ پرکھ الف لام میم، نامۂ اعمالس چھِ 30 نیکی لیکھناوان پروردگار۔ کٔژ نیکی؟ 30 نیکی۔ پرکھ کر یہِ قرآن۔ یہِ چھِ سۄ عمل، رۄبن چھُ وقت تہِ اورے کوٚرمُت مقرر۔ اگرچہ کُنہِ تہِ ساتہٕ ہٮ۪کو پٔرِتھ قرآن پاک، مگر یتھ ماہِ رمضانس اندر ٲسۍ مسلمانن ترٛےٚ ترٛےٚ گردان، ژور ژور گردان کٔرمٕتۍ قرآن پاکس بفضل اللہ تعالی۔ رۄب ونان، زیادٕ پسند چھُ مےٚ چون قرآن پرُن، تلاوت کرٕنۍ۔ وقرآن الفجر إن قرآن الفجر كان مشهودا۔ ہتا میانہِ بندہ، جامع اہل حدیث بسم اللہ بجبہارس اندر وٕنکیٚنس تبلیغ بوزن والیا، ییٚتہِ پٮ۪ٹھ چھُے وظیفہٕ نیُن، نسخہٕ نیُن، ییٚتہِ چھے نہٕ کٲنٛسہِ مخالفت، ییٚتہِ چھے نہٕ کٲنٛسہِ کرٹیسزم، ییٚتہِ چھے نہٕ کٲنٛسہِ تنقید، ییٚتہِ چھے نہٕ کٲنٛسہِ تحقیر، ییٚتہِ چھے نہٕ کٲنٛسہِ تذلیل۔ أسۍ چھِ سارے قسمٕکۍ خیر خواہ، أسۍ چھِ سٲرسٕے انسانیتس بہی خواہ، أسۍ چھِ مسلمانن ہُنٛد رُت کانچھن وٲلۍ۔ أسۍ چھِ ونان، یہِ اَسہِ چھُ سمجھ آمُت دیٖن، یہِ دیٖن گوٚژھ واتُن تٔتھۍ شکلہِ اندر، یۄس شکل حجۃ الوداع کِس موقعس پٮ۪ٹھ دِژٕس ربِ کائناتن بذریعہ کتاب و سنت، بگفتۂ محمد رسول اللہ صلی اللہ علیہ وسلم۔ لڑایہِ تہٕ جھگڑٕ بغٲر، یہِ چھُ ویجبیور۔ ییٚتہِ چھِ تاریخس منٛز پرنہٕ پتہٕ کٔشیٖرِ ہٕنٛدیو پرٛانیو یونیورسٹیزو منٛز اکھ یونیورسٹی ٲسمٕژ ویجبیٲرِس اندر۔ کتہِ ٲسمٕژ؟ ویجبیٲرِس اندر۔ أسۍ پرو الحمدللہ، أسۍ چھِ یتھ قصبس سۭتۍ وابستہٕ۔ ییٚتہِ چھِ واریاہ پٔرمٕتۍ لیکھمٕتۍ انسان ؤتھمٕتۍ، ییٚتہِ چھِ واریاہ سکالر ؤتھمٕتۍ، ییٚتہِ چھِ واریاہ عظیٖم انسان ؤتھمٕتۍ، مگر تھوڑا چھِ سمجھنٕچ کوٗشش کرٕنۍ۔ ییٚلہِ ربن کوٚر اعلان، "الیوم اکملت لکم دینکم واتممت علیکم نعمتی ورضیت لکم الاسلام دینا۔" لڑایہِ تہٕ جھگڑٕ بغٲر اگر ویجبیاریُک با ادب تہٕ با عمل مسلمان غور و تدبر کرِ، ربن دِ سند، أزکہِ دۄہ گوٚو دیٖن مکمل، أزکہِ دۄہ گوٚو نعمتُک اتمام۔ وۄنۍ اگر کامیٲبی تہٕ کامرٲنی چھِ کٲنٛسہِ، "ورضیت لکم الاسلام دینا۔" وۄنۍ چھُ پرٛٮ۪تھ کٲنٛسہِ پتہٕ پتہٕ پکُن تٔتھۍ دیٖنس یُس چانہِ تہٕ میانہِ خٲطرٕ پسند کوٚر ربِ کائناتن۔ ییٚلہِ یہِ آیتِ کریمہ گٔے نٲزِل، تمہِ ساتہٕ کٔژن چیٖزن اوس ناو دیٖن؟ لڑایہِ بغٲر، جھگڑٕ بغٲر، فتنہٕ بغٲر، فساد بغٲر، کٔژن چیٖزن اوس دیٖن ناو؟ دۄن چیٖزن۔ قال اللہ، قال رسول اللہ صلی اللہ علیہ۔ میانیو عزیزو، اوے اوس ونان امام مالک، سٲری پٔرِو، رحمت اللہ، امام دار الہجرہ، "فما لم يكن يومئذ دينا لا يكون اليوم دينا۔" یہِ نہٕ تمہِ دۄہ اوس دیٖن، تہِ ہیٚکہِ نہٕ از تہِ دیٖن ٲسِتھ۔ یہِ تمہِ دۄہ اوس دیٖن، تی چھُ قیامتس تام دیٖن۔ یہِ اپناونہٕ سۭتۍ ابا بکر گوٚو کامیاب، عمر گوٚو کامیاب، عثمان گوٚو کامیاب، علی گوٚو کامیاب، طلحہ گوٚو کامیاب، زبیر گوٚو کامیاب، سعید گوٚو کامیاب، رضوان اللہ تعالیٰ علیہم اجمعین۔ یِہوٚے دیٖن اپناونہٕ سۭتۍ گژھِ أزیُک ویجبیاریُک مسلمان تہِ کامیاب۔ اتھ دیٖنس چھِ زٕ چیٖز بُنیٲدی ماخذ، سُہ گوٚو قال اللہ، قال رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ کٔشیٖرِ منٛز ووٚنُس کٲشِر پٲٹھۍ انور شُپیانی صٲبن واریاہ برونٛٹھ رحمت اللہ علیہ، دوٚپُن چھُ قرآن حکم فرماوان، طریقت مصطفیٰ ہاوان، کرُن کیٛاہ کیٛاہ، پرُن کیٛاہ کیٛاہ، کتاب اللہ، رسول اللہ۔ ییٚلہِ ژےٚ یہِ دیٖن چھُے ہیٚچھُن، تیٚلہِ کیٛاہ چھُے کرُن؟ وقرآن الفجر، إن قرآن الفجر كان مشهودا۔ یہِ قرآن پٔرزِ ؤریہِ کِس ؤریَس صُبحن پتہٕ، معموٗل بنٲوزِ اکھ پارٕ، أڑ پارٕ، زٕ پارٕ، معموٗل بنٲوزِ أکِس أکِس رکوعس آسہٕ بہٕ ترجمہٕ تہِ پران تہٕ تفسیٖر تہِ پران۔ کیازِ پرٕ؟ ولكن جعلناه نورا نهدي به من نشاء من عبادنا۔ اگر یژھان چھُکھ بہٕ گوٚژھُس روزُن گاشدار، اگر یژھان چھُکھ بہٕ گوٚژھُس روزُن نوٗر حٲصِل کرن وول، اگر یژھان چھُکھ میانٮ۪ن چشمن گوٚژھ نہٕ گاش لوسُن، میانٮ۪ن أچھن گوٚژھ نہٕ گاش لوسُن، مےٚ گوٚژھ روزُن ہمیشہِ دیٖنُک گاش، ظٲہری گاش تہِ محفوٗظ۔ رۄب چھُ ونان، گاشہٕ خٲطرٕ سوٗزٕے مےٚ گاشدار کِتاب، نوٗرٲنی کِتاب۔ سۄ نوٗرٲنی کِتاب چھے القرآن۔ یہِ بنٲوزِ معموٗل، صُبحن پٔتۍ ٲسۍزِ قرآنِ مجیدٕچ تلاوت کران، کیازِ صُبحس پٔتۍ چھِ خصوٗصی فرشتن ہُنٛد اکھ تعداد کوٚرمُت رۄبن متعین تہٕ مقرر، یِم چون قرآن پرنہٕ خٲطرٕ تہٕ بوزنہٕ خٲطرٕ چھِ آسان ژےٚ نِش حٲضِر۔ کیٛاہ چھِ آسان؟ چون قرآن چھُنہٕ امہِ ساتہٕ چون مول تہٕ موجی یوت بوزان۔ یہِ قرآن پرنہٕ خٲطرٕ چھِ آسان فرشتن ہٕنٛز اکھ جماعت کٔرمٕژ ربن مقرر، یِم صبحن پتہٕ تلاوت کرن وٲلۍ چھِ، یِہٕنٛز تلاوت بوزن وٲلۍ چھِ آسان ملائکۃ المقربین۔ اگر یژھان چھُکھ بہٕ گژھٕ گژھُن دُنیاہس اندر تہِ کامیاب، آخرتس اندر تہِ کامیاب، گۄڈنیُک نسخہٕ چھُ، ان الذین یتلون کتاب اللہ، بے شک یِم لوٗکھ بنے برابر زندگی منٛز قرآن مجیدٕچ تلاوت کرن وٲلۍ۔ قرآن مجیدس سۭتۍ پنُن رشتہٕ مضبوٗط تہٕ مستحکم پیش کرن وٲلۍ۔ اسہِ چھُ دعویٰ، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ ہرگاہ تُہۍ تہِ أنِو تِتھے پٲٹھۍ ایمان یِتھ پٲٹھۍ تُہنٛدیو اسلافو اوٚن، صحابو اوٚن، تیٚلہِ چھِو تُہۍ ہدایت یافتہ۔ اسلافن منٛز چھِ گُزریمٕتۍ، مٲلِس ووت ٲخری وقت، نیٚچُو گوٚو مغموم، مول گُزریو۔ مٲلِس چھُ ٲخری وقت، نیٚچُو چھُ ودان۔ ابا جان چھُ ونان، "ژٕ مہٕ ود، ژےٚ ترٛایی نہٕ میون رۄب۔" پرٛٮ۪تھ کٲنٛسہِ چھُ موتس سۭتۍ پننِس وقتس پٮ۪ٹھ ملاقات کرُن۔ ژٕ روز مطمئن۔ چون مول چھُ روٗدمُت فرما بردار رۄبہٕ سُنٛد۔ یتھ جایہِ چٲنِس مٲلِس وٕنکیٚنس روح چھُ قبض یِوان کرنہٕ، یتھ کمرس منٛز چھُ چٲنۍ مٲلۍ 12000 لٹہِ کوٚرمُت ختمِ قرآن۔ کٔژِ لٹہِ؟ 12000 لٹہِ چھُ یتھ کمرس منٛز چٲنۍ مٲلۍ کوٚرمُت ختمِ قرآن، سورہ فاتحہ پٮ۪ٹھ سورہ ناسس تام۔ یتھ کمرس منٛز چھُ اوسمُت 7 دۄہن معموٗل چٲنِس ابا جانس اکھ ختمِ قرآن کرُن۔ اگر یژھان چھِ بہٕ گژھٕ گژھُن دُنیاہس منٛز تہِ کامیاب، گرن ہُنٛد سکوٗن گژھِ حٲصِل گژھُن، گرن ہُنٛد امن گژھِ حٲصِل گژھُن، دوا ٹھیلو نِش گژھِ نجات میلُن، بے سکوٗنی نِش گژھِ نجات میلُن، تیٚلہِ چھُ لٲزمی گرن منٛز چھِ کرٕنۍ تلاوت جٲری۔ نہ چھُ پیٖر صٲبس سال کرُن، نہ چھُ تعویٖذ تھاوُن اویزان، نہ چھِ یِمن پننٮ۪ن تھمبن تہٕ پننٮ۪ن لبن یِمن مولوین یا پیٖرن ہٕنٛدۍ فوٹو تھاوٕنۍ اویزان۔ یتھ گرس منٛز تلاوت آسہِ، تتھ گرس منٛز چھُ اللہ تعالیٰ امن دِوان، سکوٗن دِوان، قرار دِوان، کامیٲبی دِوان تہٕ کامرٲنی دِوان۔ میانیو عزیزو، وقت چھُ تیزی سان گُزران۔ ترٛٮ۪نوَے اصوٗل کرٕ بہٕ تھوڑا تھوڑا بیان۔ یہِ چھُ اکھ اکھ اصوٗل، اکھ اکھ خطبہ۔ دوٚیِم، وَأَقَامُوا الصَّلَاةَ۔ ییٚلہِ شوالُک ژٔنٛدٕر نیرِ، امہِ پتہٕ کرو نمازن چھُٹی۔ چھُٹی کروا؟ چھُٹی کروا کِنہٕ جٲری تھاوو؟ اکھ تھاوو تلاوت جٲری، بیٚیہِ وَأَقَامُوا الصَّلَاةَ، بیٚیہِ تھاوو نماز جٲری۔ تھاووا؟ برابر تھاووا؟ یِتھ پٲٹھۍ یتھ رٮ۪تس أسۍ تکبیٖرِ تحریمہ حٲصِل کرنہٕ خٲطرٕ سٮ۪ٹھاہ اہتمام کران، بہٕ ہٮ۪مہٕ تۄہہِ وعدٕ پننٮ۪ن گوٚبرن، ؤری کِس ؤریس کرو تِتھے پٲٹھۍ تکبیٖرِ تحریمہ حٲصِل کرنُک کردار پیش۔ کروا؟ بیٚیہِ پرٕ بہٕ آیت، فَإِنْ آمَنُوا بِمِثْلِ مَا آمَنْتُمْ بِهِ فَقَدِ اهْتَدَوْا۔ اسہِ چھِ نسبت زیادَے پہم۔ أسۍ ہسا گٔے پننٮ۪ن اسلافن ہٕنٛدۍ وفادار۔ اسلافو منٛز چھُ اکھ ناو، تٔمِس چھُ ناو عمران بن حسین۔ سٲری پٔرِو، رضی اللہ تعالیٰ۔ 7 ہجری اندر اوٚنُن ایمان۔ کٔژ ہجری اندر؟ 52 ہجری اندر گُزریو۔ کٔژ ؤری آیس اسلامس منٛز؟ 45 ؤری۔ کٔژ ؤری؟ 30 ؤرین روٗد صاحبِ فراش۔ یہِ ترِ نہٕ یِمن گوٚبرن فِکرِ صاحبِ فراش، یِمو پوٚر نہٕ انگریزی زیادٕ۔ صاحبِ فراش گوٚو 30 ؤرین روٗد بٮ۪مار آسنہٕ کِنۍ بسترس منٛز۔ کٔژن ؤرین؟ 45 ؤری آیہِ اسلٲمی عمر۔ 45 ؤرین منٛز روٗد 30 ؤرین بواسیرن ہٕنٛدِس تکلیفس اندر۔ چارپاے اوس آمُت زوٚد کرنہٕ، سوراخ کرنہٕ، اپٲری اوس کران لۄکُٹ پِشاب تہٕ بوٚڑ پِشاب۔ ناو کیٛاہ اوسُس؟ عمران بن حسین۔ سٲری پٔرِو رضی اللہ تعالیٰ۔ یِہوٚے چھُ کران بخاری مسلم کِس تتھ حدیثس روایت، یتھ منٛز أمۍ عرض کوٚر، یا رسول اللہ صلی اللہ علیہ وسلم، انی مریض، بہٕ چھُس مریض، بیمار، كانت بي بواسير، مےٚ چھُ بواسیٖرن ہُنٛد تکلیٖف۔ مےٚ ؤنۍتو نمازِ متعلق، مےٚ چھُس نہٕ ہٮ۪کان کھڑا روٗزِتھ کینٛہہ، بہٕ کیٛاہ کرٕ؟ فرموو، صل قائما۔ نماز چھِ اصلی کھڑا۔ نماز کیٛاہ چھِ اصلی؟ یِم کُرسی پٮ۪ٹھ پرن، اللہ تعالیٰ کٔرنکھ شفایہِ کاملہ، شفایہِ عاجلہ۔ مگر تیٚلہِ تہِ گژھن کُرسی پٮ۪ٹھ پرن وٲلۍ تکبیٖرِ تحریمہ کرٕنۍ حٲصِل کھڑا۔ ییٚمِس کمرس آسہِ تکلیٖف، تکبیٖرِ تحریمہ کوٚر کھڑا، امہِ پتہٕ گٔنڈۍ گُلۍ زٕ، تمہِ پتہٕ اگر پیٚیہِ بِہُن، مگر تکبیٖرِ تحریمہ گژھِ کھڑا حٲصِل کرُن۔ صل قائما، نماز پٔرِو کھڑا۔ فإن لم تستطع فقاعدا، ہرگاہ نہٕ طاقت چھُو کھڑا، تیٚلہِ کیٛاہ پٔرِو؟ پتھر بِہِتھ۔ فإن لم تستطع فعلى جنب، ہرگاہ نہٕ پتھر تہِ چھُو طاقت، مگر یہِ چھو سُہ عمل، لرِ ٲسِتھ پٔرِو، مگر ترٛاوٕنۍ چھو نہٕ کینٛہہ۔ روزٕ چھُ رخصت۔ فمن كان منكم مريضا أو على سفر فعدة من أيام أخر۔ یُس تۄہہِ منٛز مریض آسہِ، سُہ ہیٚکہِ پتہٕ تہِ دٔرِتھ۔ وۄنۍ یُس مستقل مریض آسہِ، یِتھ پٲٹھۍ مےٚ تہِ چھِ پنٕنۍ والدہ واریاہ کال ہٮ۪تھ کفارٕ پٮ۪وان دیُن۔ ییٚتہِ تہِ آسن واریاہن مٲلۍ مٲجۍ، یِم بُڈٕ آسن، یِم بیمار آسن، یِمن أکِس دۄہس چھُ پٮ۪وان اکھ مسکیٖن دیُن۔ پروردگارا، تِم کٔرزٮ۪کھ نہٕ ماہِ رمضان کہِ خٲر و برکت نِش محروم، تِم تہِ کٔرزٮ۪کھ ماہِ رمضان کِس فضیلتس امیدوار۔ مگر نماز چھُ، اگر نہٕ کھڑا آسہِ طاقت پتھر، اگر نہٕ پتھر آسہِ طاقت تیٚلہِ لرِ، اگر نہٕ لرِ تہِ آسہِ طاقت تیٚلہِ تہِ اشارو سۭتۍ۔ مولوی صٲب، بہٕ چھُس نہٕ ہٮ۪کان باتھ روٗم نیٖرتھٕے۔ فرمووُکھ، میٚژِ لکڑا تھاو أتھی، تیمم آس کران، مگر نماز مہ تراو کینٛہہ۔ مولوی صٲب، مےٚ چھُنہٕ رویہِ قبل پھیرنُک طاقت کینٛہہ، رویہِ قبل چھُم نہٕ پھیرنُک طاقت کینٛہہ۔ فرمووُکھ، اگر عذر آسہِ، مریض آسہِ، اگر نہٕ کانٛہہ چھُ تھپھ کرن وول، ژٕ یتھ حالتس منٛز چھُکھ، تتھ حالتس منٛز چانہِ خٲطرٕ چھُ عذر، عذر وِزِ چھِ احکام بدلان۔ ژٕ یتھ حالتس منٛز چھُکھ، تتھ حالتس منٛز تیمم کر، مگر نماز پر۔ تراوٕنۍ چھنہٕ، تراوٕنۍ چھنہٕ۔ عمران بن حصین، سٲری پٔرِو، رضی اللہ تعالیٰ۔ کٔژن ؤرین روٗد بٮ۪مار؟ 3 ؤرین۔ آس اکہِ دۄہ دوستا خبرِ، یُس نہ پٔزۍ پٲٹھۍ دوس آسہِ۔ از چھا دوس اصل کِنہٕ از چھِ خۄد غرض دوستی؟ خۄد غرضی چھا؟ مگر یہِ اوس نہٕ خۄد غرض دوستان، یہِ اوس پوٚز دوستان۔ أمۍ ییٚلہِ نظرا ترٲو، اتہِ وُچھ أمۍ عمران بن حصین سٮ۪ٹھاہ نحیف گوٚمُت، کمزور گوٚمُت۔ دوست چھُ سٮ۪ٹھاہ ودان۔ عمران بن حصین ووٚتھُس رضی اللہ تعالیٰ عنہ، ما یبکیک، ژٕ کیازِ ودان؟ دوٚپنس، ہے، ژےٚ کیٛاہ گُدریومُت؟ ہے، ژٕ کوٗتاہ کمزور گوٚمُت؟ ہے، ژٕ کوٗتاہ نوتوان گوٚمُت؟ ہے، ژٕ کوٗتاہ حسین جمیٖل اوسُکھ؟ ژٕ کوٗتاہ صحت مند اوسُکھ؟ مگر ژےٚ کیٛاہ گوٚمُت یہِ؟ نرٮ۪ن کُن چھُس نظر دِوان، زنٛگن کُن چھُس نظر دِوان، جسمس کُن چھُس نظر دِوان، اتہِ وُچھُن یہِ کۄکر پوٗتِس ہیوٗ ژبیومُت۔ دوٚپنس، ژٕ کیٛاہ گوٚمُت یوٗت کمزور؟ بہٕ چھُس اوے ودان، وُچھ ژےٚ کوٗتاہ امتحان ترٛووُے ذاتِ پاکہِ حضرت اللہ۔ دوٚپنس، اے مہ ود، ژےٚ چھُے میون ظٲہِر یِوان اَتھِ، اگر ژےٚ میون باطن لگی پتہ، ژٕ ودکھ نہٕ؟ دوٚپنس، کیٛاہ؟ دوٚپنس، بہٕ چھُس دٔچھِنۍ تہِ لبان، کھووُرۍ تہِ لبان۔ ییٚلہِ بہٕ کُنہِ ساتہٕ طبیبس نِش چھُس گژھان، حکیٖمس نِش چھُس گژھان، کُنہِ ساتہٕ ییٚمہِ چارپایہِ پٮ۪ٹھ تھوٚد چھُس وۄتھان، قدم جوڑا چھُس کران، مےٚ چھِ از قۄدرت دٔچھِنۍ تہِ گژھان سلامہِ ہٕنٛز آواز، از قۄدرت گژھان کھووُرۍ کِنۍ تہِ سلامہِ ہٕنٛز آواز۔ مگر بہٕ چھُس نظر دِوان دٔچھُن تہٕ کھووُر، اَتہِ چھُنہٕ کٕہٕنۍ آسان۔ بہٕ کوٚرُس أمۍ سلامہِ پریشان، یہِ کُس چھُ مےٚ یہِ سلام کران؟ مےٚ ؤنۍ، یِہوٚے شیٚش محمد رسول اللہ صلی اللہ علیہ وسلم آس۔ مےٚ آز قۄدرت گژھان آواز، السلام علیکم ورحمۃ اللہ وبرکاتہ، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ فرمونس، یِم چھی پروردگارن چٲنِس صبرس تہٕ چٲنِس عبادتس کٔرمٕتۍ فرشتہٕ مقرر پروردگار۔ یِم ژےٚ دٔچھِنۍ تہِ چھی سلامہِ ہُنٛد دُعا دِوان، کھووُر تہِ چھی سلامہِ ہُنٛد دُعا دِوان۔ ییٚلہِ مُفسِریٖن، ییٚلہِ مُحدِثیٖن، ییٚلہِ مؤرخیٖن، ییٚلہِ شارحیٖن اتھ چیٖزس چھِ کھنگالان، اما یہِ کمہِ برکت؟ دپان 30 ؤرین صاحبِ فراش آسنہٕ باوجوٗد چھُنہٕ عمران بن حسینن زندگی منٛز ترٛٲومٕژ زانٛہہ تہجدٕچ نماز۔ 30 ؤرین صاحبِ فراش آسنہٕ باوجوٗد چھُنہٕ اتھ حالتس اندر تہِ أمۍ صحابین تہجدٕچ نماز فوت کٔرمٕژ۔ اگر یژھان چھُکھ بہٕ گژھٕ گژھُن دُنیاہس منٛز تہِ کامیاب تہٕ آخرتس منٛز تہِ کامیاب، کامیٲبی چھنہٕ شوالُک ژٔنٛدٕر نیرِ، مسجدن ہٕنٛز رونق گژھِ ختم، پتہٕ گژھِ بٲنگِس تہِ ژیر، پتہٕ گژھِ امامس تہِ ژیر، پتہٕ آسہِ نہٕ سحرس 5 منٹ برونٛٹھ تامتھ کانٛہہ بانگ پرنہٕ خٲطرٕ تیار، پتہٕ آسن سانہِ مسجد نعوذ باللہ ویران، پتہٕ گژھِ یہِ جوان شاید أمِس یی دوس، دپٮ۪س، وۄنۍ رمضانس منٛز تھوٚکُکھ، وۄنۍ گژھو دۄن ترٛٮ۪ن رٮ۪تن ہیلتھ رِزاٹن پٮ۪ٹھ، وۄنۍ آسو رمضانٕچ تھکاوٹ دوٗر کرنہٕ خٲطرٕ پنُن پان کران گپ شپس اندر پیش۔ رمضانس منٛز تھوٚکُکھ۔ تتہِ چھُنہٕ ہٲیِتھ، "واعبد ربک حتی ہلال شوال"۔ تتہِ چھا یی ہٲیِتھ؟ یہِ پرٛژھِو یِمن۔ تتہِ چھُ ہٲیِتھ، "واعبد ربک حتی یأتیک الیقین"۔ عبادت چھِ کرٕنۍ، نماز چھِ پرٕنۍ، تلاوت چھِ کرٕنۍ، ذکر اذکار چھِ کرٕنۍ، برابر یوٚتام شاہ روزِ کھسان تہٕ وسان۔ فرمووُکھ دوٚیِم اصوٗل، "وَأَقَامُوا الصَّلَاةَ"۔ اگر کامیاب چھِو یژھان، تیٚلہِ تھٲیزیو نماز زندگی بھر جٲری۔ پانے یوت نہٕ کینٛہہ، پنُن عیال تہِ ٲسۍزِہون پانس سۭتۍ نماز پرناوان۔ أزکِس دورس منٛز چھِ زیادٕ ضروٗرت۔ معاذ ابن جبل، سٲری پٔرِو رضی اللہ، تٔمۍ سٕنٛدِس سُنتس پٮ۪ٹھ عمل کرٕنۍ، طریٖقس پٮ۪ٹھ عمل کرٕنۍ۔ سُہ اوس پران گۄڈٕ نماز پتہٕ کنۍ امام اعظم صلی اللہ علیہ وسلم۔ امام اعظم اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ پتہٕ اوس پننِس محلس تہِ نماز پرناوان، پننِس عیالس تہِ نماز۔ از تہِ ہٮ۪کو اتھ سُنتس پٮ۪ٹھ عمل کٔرِتھ۔ ثواب کرو جماعتُک حٲصِل کتہِ؟ مسجد منٛز۔ مگر پتہٕ آسون پنٕنۍ کوٗر پٔتۍ کِنۍ رٹان، پنٕنۍ خاندارِنۍ پٔتۍ کِنۍ رٹان، پنٕنۍ شُرۍ پٔتۍ کِنۍ رٹان، یوٚتام تِمن عادت گژھِ، یوٚتام تِم امہِ نمازِ ہٕنٛدۍ پابند بنن۔ "وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ وَاصْطَبِرْ عَلَيْهَا"۔ فاروق اعظم رضی اللہ تعالیٰ عنہ اوس سحر وقتس یہے سورہ طٰہٕچ آیت پران پننِس عیالس، "وَأْمُرْ أَهْلَكَ بِالصَّلَاةِ وَاصْطَبِرْ عَلَيْهَا"۔ پننِس عیالس کٔرِو نمازِ ہُنٛد حُکم، مگر گۄڈٕ روٗزِو پانہٕ اتھ پٮ۪ٹھ پابند۔ ییٚلہِ مولٕے آسہِ مسجد نِش غیر حاضر، سُہ کیٛاہ امتحان کرِ پننِس عیالس کالچن تُہۍ ٲسوا مسجد شریفس اندر؟ یہِ چھُ مٲلِس ذمہٕ دٲری، أمِس چھِ بچہِ سۭتۍ انُن مسجد شریفس اندر۔ اللہ تعالیٰ کٔرِن یتھ منہجس تہٕ جماعتس رٲچھ۔ ییٚمۍ منہجن تہٕ جماعتن دیُت کم از کم کٔشیٖرِ منٛز یہِ تصور، اگر بچہِ برونٛٹھ کِنۍ تہِ صفن پکن، نمازِ چھُنہٕ خلل گژھان۔ سٲنۍ بُزرگ ٲسۍ سانٮ۪ن بچن کھلان مسجدو منٛز۔ تِم ٲسۍ چوب دِوان سانٮ۪ن بچن۔ میٲنِس لۄکچارس منٛز ٲسۍ نہٕ اَسہِ بُزرگ دِوان مسجدِ منٛز اژنہٕ، مگر ییٚمۍ جماعتن ہوو یہِ کردار، دوٚپُن، یِم کٔرِن شور، مگر یِم أنِہُکھ ماہِ رمضانس اندر، شوالس اندر، ذوالقعدس اندر، ذوالحجہس اندر نمازِ۔ یہِ چھُنہٕ أسۍ پنُن کردار ونان، یہِ کردار چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ تِم چھِ پانے کران بیان، بہٕ اوسُس نیران حجرے مبارکہٕ منٛز نیت کٔرِتھ، ارادٕ کٔرِتھ، از پرناوکھ بہٕ ضعیف نماز لُکھ۔ کیٛاہ پرناوکھ؟ یُتھُے بہٕ مسجد منٛز اوسُس تکبیر تحریمہ کران، یہِ چھُ فرماوان محمد رسول اللہ، تکبیر تحریمہ اوسُس کران، ماجہِ تہِ آسہٕ آسان نمازِ۔ کم آسہٕ آسان؟ واریاہو ووٚن اہل حدیثو کوٚر نوٚو دیٖن ییٚتہِ انٹروڈیوس۔ کورِ تہِ آسہٕ آسان نمازِ، ہمشیر تہِ آسہٕ آسان نمازِ۔ واریاہن ٲسۍ آسان دۄد چٮ۪وٕنۍ بچہِ۔ ییٚلہِ موج ٲس کران اللہ اکبر تکبیر تحریمہ گُلۍ زٕ گنڈان، قدرتی طور بچس ٲس تھاوان پتھر پانس لرِ۔ بچہِ اوس آسان دۄد چٮ۪وُن، یہِ اوس دِوان ودن کرٛٮ۪کھ۔ کیٛاہ اوس دِوان؟ یہِ ودنٕچ آواز ٲس واتان گوشے مبارکن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان، بہٕ اوسُس پنُن ارادٕ بدلاوان، بہٕ اوسُس دپان، ماجہِ کرِ بچہٕ سُنٛد ودُن بے قرار، بچہٕ سُنٛد ودُن۔ از تہِ چھِ أسۍ بے قرارٕے، غزہٕکۍ بچہِ، فلسطینٕکۍ بچہِ، عرب عجمٕکۍ بچہِ، تِمو چھُ اسہِ ماہِ رمضانُک سکوٗنٕے چھوٗنمُت۔ ییٚلہِ أسۍ از تہِ چھِ یتھ منٛز وٕچھان، سُہ کٔمِس چھُ افطار روزان یاد؟ سُہ کٔمِس چھُ شبس منٛز اوٚش رُکان، ییٚلہِ أسۍ عرب عجم پننٮ۪ن مسلمان گوٚبرن ہٕنٛز حالت چھِ، تِم کمو معصوم چشمو چھِ آسان وٕچھان، ہے مےٚ نا کھوٚر نٔرٕے، ہے مےٚ نِیَکھ زنٛگ، ہے مےٚ نِیَکھ أچھ، ہے مےٚ کوٚرُکھ بُتھ اَڑلیُک، مےٚ کوٚرُکھ جسم اَڑلیُک۔ عرشہِ والہِ یِتھ پٲٹھۍ تتھ دورس منٛز دِتُتھ بچن سکوٗن تہٕ قرار، از تہِ کر عرب عجم مسلمانن سکوٗن و قرار عطا۔ بہٕ اوسُس ارادٕ کران ترک، بہٕ اوسُس نماز کران مختصر۔ ژھوٚٹ نماز اوس پرناوان امہِ موٗجوٗب، ماجہِ گٔژھ نہٕ اولاد سُنٛد یہِ ودُن بے قرار کرُن۔ ثٲبت گوٚو در زمانہ محمد رسول اللہ صلی اللہ علیہ وسلم، یِم دۄد چٮ۪وٕنۍ بچہِ تہِ ٲسۍ آسان کتہِ؟ مسجدن منٛز۔ اسہِ تہِ نی بچہِ سۭتۍ سانیو ماجو تہٕ ہمشیرو۔ کوٚت؟ مٲنٛزِ رٲژ۔ کوٚت نِیَکھ سۭتۍ؟ تِہنٛزن گوشن تام ووت ونوُنٕچ آواز۔ اسہِ تہِ أنۍ بچہِ سۭتۍ عیٖز پٮ۪ٹھ۔ مےٚ چھُ حٲرانگی گژھان پنُن ماحول وٕچھِتھ۔ عائشہ چھِ ونان رضی اللہ تعالیٰ عنہا، یتھ عشرس منٛز ٲسۍ ساروٕے کھۄتہٕ زیادٕ عبادت کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیٛاہ ٲسۍ کران؟ ساروٕے کھۄتہٕ زیادٕ عبادت۔ اسلاف تہِ ٲسۍ کران ساروٕے کھۄتہٕ زیادٕ عبادت۔ مگر کٔشیٖرِ منٛز تہٕ برِ صغیٖرس منٛز چھِ ییٚتھۍ عشرس منٛز یُتھُے 21ہِم شب کوٚر تہٕ اتے پٮ۪ٹھ چھِ لگان شاپنگ۔ 21ہمہِ شب پٮ۪ٹھٕے چھِ گژھان جام ویجبیٲرِس تہِ، اسلام آبادس تہِ، سرینگرس تہِ، کۄلگٲمِس تہِ۔ اسہِ چھَنہٕ یتھ عشرس منٛز شاپنگٕے مۄکلان۔ أسۍ کۭژاہ شاپنگ چھِ کران، تہِ چھُ اللہ تعالیٰ ہٕے بہتر۔ اسلاف ٲسۍ یتھ عشرس منٛز ساروی کھۄتہٕ زیادٕ وقت گُزاران کتہِ؟ مسجد منٛز۔ أسۍ کتھ منٛز گُزاران؟ شاپنگ کمپلیکسس منٛز، بیکری دُکانن پٮ۪ٹھ، مِٹھایہِ دُکانن پٮ۪ٹھ۔ أسۍ چھِ صرف شاپنگ کرنہٕ خٲطرٕ۔ زن چھُ اسہِ قلعہٕ کوٚرمُت فتح۔ اسہِ تھاوِ وُنیُک تام 25 روزٕ، 27ہِم روزٕ کرو از أسۍ افطار۔ رسول اللہ صلی اللہ علیہ وسلم ٲسۍ یتھ عشرس منٛز، واعتزل النساء، یِمن 10 رٲژن منٛز ٲسۍ نہٕ پننٮ۪ن گرِکٮ۪ن نزدیٖک تہِ گژھان محمد رسول اللہ صلی اللہ علیہ وسلم۔ برابر ٲسۍ دہوٕنی دۄہن اعتکافس بیہوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مختصر کرٕ بہٕ ترٛیٚیِم اصوٗل۔ یہِ چھُ مےٚ ووٚن اکھ اکھ نۄقطہٕ چھُ اکھ اکھ خطبہٕ۔ ترٛیٚیِم، وانفقوا مما رزقناہم سرا وعلانیہ۔ زانٛہہ گژھِ نہٕ مُسلمان تنگ یُن۔ یِم کیٛاہ ونان؟ فرمان اکھ پرن یِم تلاوت کرن قرآن مجیدٕچ، بیٚیہِ کرن نماز قٲیِم، بیٚیہِ ترٛیٚیِم، وانفقوا مما رزقناہم سرا وعلانیہ۔ بیٚیہِ آسہِ نہٕ یِم ؤری کِس ؤریَس خرچاوان تمہِ مالہٕ منٛز، یہِ کینٛژھن مےٚ چھُکھ دیُتمُت۔ رۄب دپان، یہِ چھُے مےٚ دیُتمُت۔ یہِ چھا پنُن کِنہٕ رۄب سُنٛد؟ پنُن چھا کِنہٕ رۄب سُنٛد؟ رۄب دپان، میانے منٛز دیٖزٮ۪س۔ اکھ دیٖزٮ۪س ہُم 2.5%۔ لچھس 2500 زکوٰۃ حض، سُہ چھُے دیُنُے، تتھ چھِ ونان فرض صدقہ۔ اگر نہٕ دیُتُتھ، تیٚلہِ گٔژھتن یہِ کہِ یتھ ڈیکس نشان نماز پران پران تہٕ یتھ کمرس گٔژھتن کوٚب۔ اگر یتھ آسہِ توٚرمُت نشان نماز پران پران، یتھ آسہِ گوٚمُت کوٚب، مگر زکوٰۃ آسہِ نہٕ دیُتمُت کینٛہہ، أمِس کرِ نہٕ کٕہٕنۍ تہِ اللہ تعالیٰ اجر عطا پننہِ دربار۔ کیازِ أمۍ چھُ بنی اسرائیلُک کردار اپنومُت، افتؤمنون ببعض الکتاب وتکفرون۔ نماز پرو مگر زکوٰۃ دِمو نہٕ۔ زکوٰۃ چھا دِوان؟ گٔژھِو ویجبیارِ دُکاندارس، بہٕ چھُس ییٚتہِ پھیوٗرمُت۔ گٔژھِو اسلام آباد دُکاندارن، بہٕ آس گۄڈٕنیتھ برابر 4:15 تام اوسُس بہٕ زکوٰۃ سوٚمبراوان جمعیت خٲطرٕ۔ کتہِ؟ اسلام آباد ٹاونس منٛز۔ ییٚمِس 1.5 کرورس چھُ أنٛدرٕ کنہِ مال آسان، سُہ چھُ 500 پِلناوان۔ منٛزٕ چھُ سُہ ژلان تہِ ییٚلہِ أسۍ وٕچھان، دپان، آیہِ یِم۔ کم؟ سوٚمبراون وٲلۍ آیہِ۔ ویجبیارِ چھنہٕ کتھٕے تہٕ ویجبیارِ کیو کیٛاہ چھُ دیُتمُت اللہ تعالیٰ کٔرِن یِمن زیادٕ زیادٕ برکت عطا۔ تہٕ ییٚتہِ کیٛاہ چھُ سمان تہِ چھو تۄہہِ میانہِ کھۄتہٕ زیادٕ، تہِ چھو تۄہہِ میانہِ کھۄتہٕ زیادٕ پتہ۔ تہٕ فرماوان، یہِ چھُ مےٚ دیُتمُت۔ اتھ چھُ میون حصہٕ ضروٗر دیُن۔ حصے یوت نہٕ کینٛہہ۔ وفی اموالہم حق معلوم للسائل والمحروم۔ اے مالدارا، اتھ منٛز چھِ دۄیہِ قٕسمٕکۍ حقدار۔ اکھ گوٚو یُس دُکانس پٮ۪ٹھ کھسہِ اتھٕ پھٔہلایہِ، کٲنٛسہِ چھُ تگان اتھٕ پھٔہلاوُن۔ بیٛاکھ ہا چھُ لا یسألون الناس الحافا، تٔمِس چھُنہٕ پنُن غٲرت دِوان چٲنِس دُکانس پٮ۪ٹھ کھسنہٕ، مگر سُہ چھُے ژھانڈُن۔ ییٚتہِ پننہِ خٲطرٕ انکھ ماز کِلوٗ، ہمسایہِ گٔری منٛز دِزِ نظر، رشتہٕ دٲری منٛز دِزِ نظر، اجتماع چھُ یی کران تقاضہٕ۔ رشتہٕ دٲری منٛز دِزِ نظر، پانہٕ انکھ ستہِ قٕسمٕچ ژۄچہِ۔ رشتہٕ دٲری منٛز آسہِ کانٛہہ، تٔمِس آسہِ نہٕ دۄن قٕسمن ہُنٛد تہِ طاقت۔ چون ستھ قٕسم ژۄچہِ کھیٚنہِ، یہِ گٔے نہٕ عیٖد مناوٕنۍ۔ عیٖد گٔے تیٚلہِ مناوٕنۍ، ییٚلہِ ژٕ کم از کم پننِس رشتس منٛز زٕ غریٖب، انشاءاللہ، عیٖز ہٕنٛز خوشی منٛز شریٖک۔ زٕ غریٖب ہمساے عیٖز ہٕنٛز خوشی منٛز شریٖک۔ نظرہ دیٖزِ، پننٮ۪ن بچن أنِتھ پلو۔ ہمسایہِ گٔری منٛز آسہِ کانٛہہ غریٖب ہمسایہِ، تٔمۍ سُنٛد بچہِ ییٚلہِ چٲنِس تہٕ میٲنِس بچس وٕچھِ نٔے پلو، اگر نہٕ تٔمِس ٲسۍ، کٕہٕنۍ ہژر چھُنہٕ میٲنِس بچس نوٚو پلو آسنس، یوٚتام نہٕ تٔمِس غریٖب بچس تہِ نوٚو پلو آسہِ۔ صدقہ فطر کیازِ چھُ فرض؟ یہِ چھُ عیٖز صُبحس تام یُس زیٚیہِ، تٔمِس تہِ دِنۍ 2.5 کِلوٗ تہٕ 50 گرام۔ کیازِ چھِس دِنۍ؟ یُس عیٖز صُبحن تام زیٚیہِ، تٔمِس تہِ چھُ صدقہ فطر۔ کٔرِو تُہۍ افطارٕچ تیٲری، کٔرِو تُہۍ تیٲری انشاءاللہ۔ فرماوان، یہِ کیازِ چھُ؟ اکھ گوٚو روزن منٛز چھِ کمی روٗزمٕژ، بیٛاکھ گوٚو تُہۍ کٔرِو تِمن مسکیٖنن تہِ عیٖز ہٕنٛز خوشی پیش، یِمن نہٕ پانہٕ ماز کِلوٗ، یِمن نہٕ پانہٕ ژۄچہِ کِلوٗ اننُک طاقت چھُ۔ فرمان، یِم کامیاب تاجر چھِ، تِہنٛدۍ چھِ ترٛےٚ اصوٗل۔ وَأَنفَقُوا مِمَّا رَزَقْنَاهُمْ سِرًّا وَعَلَانِيَةً۔ یہِ کینٛژھا مےٚ تِمن مال چھُ دیُتمُت، تِم چھِ امہِ مالہٕ منٛز پوشیدٕ تہِ خرچاوان، تِم چھِ ننہِ وان تہِ خرچاوان۔ پتہٕ چھُکھ رۄب ونان، یرجون تجارة لن تبور۔ یِہوٚے تجارت گوٚو سُہ، یتھ رۄب دپان، أمِس تاجرس نہ چھُ ییٚتہِ گاٹہٕ، نہ چھُ آخرتس منٛز گاٹہٕ۔ أمِس چھُ ییٚتہِ تہِ نفع، أمِس چھُ آخرتس اندر تہِ نفع۔ مےٚ کُن تھٲیِو توجہ، افطار تہِ رٔٹِو۔ آخرتس منٛز کیٛاہ چھُس؟ مےٚ کُن تھٲیزیو گوٚبرۍ میٲنۍ۔ فرمووُکھ، آخرتس منٛز آسہِ آفتاب 21 میٖل تھوٚد، دوٗر حض، 21 میٖل۔ پتہٕ کوٗتاہ یی عٲرق؟ تہِ چھُ اللہ تعالیٰ بہتر۔ مگر تتہِ چھُ اَتہِ کل امرئ فی ظل صدقتہ حتی یقضی بین الناس۔ جامع اہل حدیث ویجبیٲرِس اندر میٲنۍ یِم شاگردانہ الفاظ بوزن والیو، یہِ حدیث تھٲیِو یاد، عقبہ بن عامر سٕنٛدِ روایت۔ فرماوان، پرٛٮ۪تھ کانٛہہ سُہ ییٚمۍ پنُن مال آسہِ دُنیٲوی زندگی اندر خرچومُت، ییٚلہِ آفتاب آسہِ 21 میٖل دوٗر، عٲرق کوٗتاہ وسہِ، رۄب چھُ بہتر زانان۔ پروردگارا، یتھ جماعتس دیٖزِ تمہِ عٲرقہٕ نِش نجات، سانٮ۪ن والدینن دیٖزِ نجات، ونن والٮ۪ن تہٕ بوزن والٮ۪ن دیٖزِ نجات۔ آمین۔ فرماوان، ییٚمۍ مالدارن مال آسہِ خرچومُت رب العالمین سٕنٛدِ وتہِ اندر، ییٖتِس کالس حساب لاگہِ پروردگار، ییٖتِس کالس حساب ہے پننٮ۪ن بندن پروردگار۔ مگر یُس یہِ مالدار آسہِ رب العالمین سٕنٛدِ وتہِ منٛز گوٚمُت مال خرچاوان، أمِس تھایہِ حساب ہٮ۪نس تام فی ظل صدقتہ، أمِس تھایہِ صدقہٕ کِس سایس منٛز توٚتام ذاتِ پاکہِ حضرت اللہ۔ أمِس پوٚر نہٕ محشرٕچ گرمی، أمۍ آسہِ ییٚتہِ دیُتمُت رب العالمین سٕنٛدِ وتہِ منٛز مال، أمِس تھایہِ تمہِ مالہٕ کِس صدقہٕ کِس سایس منٛز توٚتام ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ یہِ گوٚو تتہِ، ییٚتہِ کیٛاہ کرٮ۪س عطا؟ مثل الذين ينفقون في سبيل الله بأموالهم۔ مثال چھِ تِمن لُکن ہٕنٛز یِم اللہ تعالیٰ سٕنٛدِ وتہِ منٛز چھِ پنُن مال خرچاوان۔ کیٛاہ مثال؟ كمثل حبة أنبتت سبع سنابل في كل سنبلة 100 حبة والله يضاعف لمن يشاء والله واسع عليم۔ جامع اہل حدیث ویجبیٲرِس منٛز میٲنۍ آواز بوزن والہِ، ژےٚ ما آسی خیال، یہِ مولوی صٲب کیٛاہ چھُ ونان؟ ییٚتہِ چھُ دپان مال خرچٲیِو، اتھ ما گژھِ کمی خرچاونہٕ سۭتۍ؟ رۄب چھُے دپان، یہِ چھے تٔمِس زمیٖندار سٕنٛز مثال، یُس بیلۍ پھوٚل چھُ ووان زٔمیٖنس، أکِس پھٔلِس چھُ سوزان ستھ ہیٚلۍ پروردگار، أکِس ہیٚلِس چھُ سوزان 100 پھٔلۍ پروردگار، أکِس پھٔلِس چھُس دِوان 700 پھٔلۍ ذاتِ پاکہِ حضرت اللہ۔ رۄب چھُے دپان، ییٚلہِ ژٕ میانہِ وتہِ منٛز خرچاون وول بنکھ، أکِس رۄپیہِ دِمے کم از کم 700 رۄپیہِ واپس۔ یوٗتاہ اخلاص آسی، 7000 تہِ دی، 7 ارب تہِ دی، 7 لچھ تہِ دی، 7 کرور تہِ دی، ستھ پدم تہِ دی۔ یوٗتاہ اخلاص آسی، تیوٗتاہ دی انشاءاللہ چٲنِس تہٕ میٲنِس اخلاصس پٮ۪ٹھ، اتھ مالس خرچاونس پٮ۪ٹھ بدلہٕ تہٕ اجر ذاتِ پاکہِ حضرت اللہ جل شانہ جل ذکرہ۔ یتھ تحصیل ویجبیٲرِس چھِ مستقبل کینٛہہ پروگرام، یِمن تۄہہِ لول چھُ برُن۔ اگر اللہ تعالیٰ ہن یوٚژھ، مےٚ ہیٚکن گِلہٕ تہِ کٔرِتھ، مےٚ ہیٚکن گِلہٕ کٔرِتھ ویجبیارِکۍ، ژےٚ حض چھُتھ پرُس ماہِ رمضانس اندر تہِ وعدٕ کوٚرمُت، مگر سُہ نہ حض گوٚو پوٗرٕ کینٛہہ، یِہُس چھُکھ بیٚیہِ وعدٕ کران۔ تۄہہِ سارنٕے چھُ معلوٗم، پرُس ماہِ رمضانس اوسُس نہٕ بہٕ ذمہ دارانہ حیثیتس اندر کینٛہہ، بہٕ اوسُس پرُس ماہِ رمضانس ماتحت جماعت کٮ۪ن زومہن، مگر جماعتن زون منٲسب، یِہُس ماہِ رمضانس اندر چھُس بہٕ ذمہ دارانہ حیثیتس منٛز تۄہہِ سۭتۍ کلام کران۔ اگر اللہ تعالیٰ ہن یوٚژھ، عید پتہٕ آسہِ فوراً سے پیشتر تتھ ہسپتالس سنگِ بنیاد، اگر اللہ تعالیٰ ہن یوٚژھ، یُس ہسپتال اسہِ چیریٹی بیسن پٮ۪ٹھ چھُ، چیریٹی ہاسپٹل چھُ بناوُن ییٚتہِ، سُہ گوٚو انشاءاللہ العزیز بابا نصیب الدین غازی چیریٹیبل ہاسپٹل۔ دٔپِو انشاءاللہ۔ بابا نصیب الدین غازی رحمت اللہ علیہ چیریٹیبل ہاسپٹلس آسہِ انشاءاللہ مستقبل قریبس اندر زٕرپارچہِ سر زمینس منٛز زومایہِ جمعیتن تہٕ تُہنٛدِس انشاءاللہ حٲضری اندر سنگِ بنیاد رب العالمین سٕنٛدِ یژھنہٕ سۭتۍ۔ اکھ تھٲیزیو تمیُک تہِ خیال، بیٚیہِ چھُ ییٚتھۍ مسجدِ منٛز اسہِ تبیان تہِ چلان، تمیُک تہِ تھٲیزیو خیال۔ بیٚیہِ چھِ یتھ مسجدِ منٛز اسہِ مستوراتن ہُنٛد انتظام کوٚرمُت، واریاہو چھِ تمہِ خٲطرٕ محنت کٔرمٕژ۔ سُہ مستوراتن ہُنٛد پورشن چھُ آمُت سٮ۪ٹھاہ عٲلی شان بناونہٕ۔ وۄنۍ چھِ تِمن تتہِ میٹنگ پرٕ، میٹنگ خٲطرٕ گژھن، تتھ چھِ شاید ژور صف، کٔژ صف چھِ؟ ژور صف، ژور مسلمان گژھن کھڑا، اکھ اکھ صف رٹن میٹنگ ہُنٛد۔ گۄڈٕنیُک صف کُس رٹہِ؟ بہٕ وٕچھا، یُس گۄڈٕنیُک صف رٹہِ بٔنمہِ مستوراتن ہٕنٛدِس پورشنس، بہٕ حض دِمہٕ مستوراتن ہٕنٛدِس پورشنس اکھ صف انشاءاللہ میٹنگ ہُنٛد۔ ژور مسلمان گژھن کھڑا۔ بہٕ وٕچھِ یتھ مجلس اندر کم ژور مسلمان گژھن کھڑا، یِم امِچ میٹنگ کرن برداشت۔ دٔچھِنۍ کِنۍ تہِ چھِ واریاہ مسلمان، کھووُر کِنۍ تہِ چھِ واریاہ مسلمان۔ افطار ہیوٚتُن قریب واتُن، رۄبس کرو زارہ پار، اللہ تعالیٰ کٔرِن سٲنۍ روزدٲری قبول، رب العالمین کٔرِن ماہِ رمضان کِس خیر و برکتس امیدوار، بیٚیہِ کٔرِن اللہ تعالیٰ آفات و بلیاتو نِش نجات عطا۔ یپٲرۍ تہِ چھِ واریاہ بُزرگ یِمن اللہ تعالیٰ ہن آسوٗدٕ حٲلی چھِ دِژمٕژ۔ بہٕ ہٮ۪کہٕ ناو ؤنِتھ، مگر بہٕ چھُس نہٕ مُنٲسِب زانان ناو وَنُن۔ پانے وۄتھن ژور مسلمان تھوٚد ژورن صفن ہٕنٛدِ خٲطرٕ، انشاءاللہ العزیز۔ تتھ کرن میٹنگ پیش، رب العالمین کرِ جنت الفردوسس اندر جاے۔ تہٕ تبیان خٲطرٕ آسہِ جمعہ دۄہ ییٚتہِ میٲنِس عزیز سٕنٛدِ طرفہٕ تہِ گُزٲرِش، تبیانُک تہِ تھٲیزیو خیال۔ تہٕ مگر مستورات پورشن خٲطرٕ کٔرِو یہِ میٹنگ ییٚتھٮ۪نس مُکمل۔ یپٲرۍ کُس مسلمان چھُ یُس گۄڈٕنیُک مسلمان تھوٚد وۄتھِ انشاءاللہ العزیز امیُک اکھ صف برداشت کرنہٕ خٲطرٕ؟ جناب حٲج صٲب گوٚو گۄڈٕنیُک مسلمان، یِم چھِ واریاہ کالہٕ ہٮ۪تھ کمزور، اللہ تعالیٰ کٔرنَس صحتِ کٲمل عطا، شفایہِ کٲمل عطا۔ وۄنۍ روٗدۍ ترٛےٚ صف، ترٛےٚ مسلمان گژھن بیٚیہِ تہِ کھڑا۔ یپٲرۍ چھِ مےٚ واریاہ مسلمان نظرِ گژھان انشاءاللہ العزیز، یِم اکھ اکھ صف رٹن۔ یپٲرۍ تہِ چھِ مےٚ واریاہ مسلمان گژھان نظرِ، یِم اکھ اکھ صف رٹن، تہٕ یہِ کرو مُکمل۔ اللہ تعالیٰ کرِ انشاءاللہ پننِس رحم و کرمس اندر جاے۔ اگر افطارٕچ کمی آسہِ، تیٚلہِ کٔرۍزیو اورٕ یورٕ تقسیٖم۔ یِمن چھِ شاید اتھ سلسلس اندر کیلکولیشن تھوڑا کم پہمتھ، تہٕ اگر کُنہِ جایہِ کمی آسہِ، أکِس اکھ پِلنٲیزیو کھٔزٕر وغیرہ۔ رۄب کٔرِو پننِس رحم و کرمس اندر جاے۔ افطار ووت قریب، ترٛٮ۪ن صفن ہٕنٛدِ خٲطرٕ چھِ ترٛےٚ مسلمان یِم زن ییٚتھٮ۪نس کھڑا گژھن۔ ییٖتِس عظیٖم مجموعہس اندر ترٛےٚ مسلمان کھڑا گژھٕنۍ، یہِ چھُنہٕ تُہنٛدِ خٲطرٕ تہٕ میانہِ خٲطرٕ مُشکِل کینٛہہ۔ مےٚ چھِ سارنٕے مسلمانن پٮ۪ٹھ نظر، سٲری مسلمان کرن انشاءاللہ اتھ اندر بڑھ چڑھ کر حصہٕ نِنُک کردار پیش۔ رب العالمین کٔرِو خیر و برکتس اندر جاے، فضل و احسانس اندر جاے۔ رب کٔرِن اعتکاف والٮ۪ن ہُنٛد اعتکاف تہِ قبول۔ رب العالمین کٔرِن تمام معتکفن ہٕنٛدۍ دعا امت کہِ حق قبول۔ بیٚیہِ رٔچھِن آفات و بلیاتو نِش، خیر و برکتس اندر۔ یِمو افطٲری منٛز حصہٕ چھُ نیومُت، رب العالمین کٔرِن تِمن ہُنٛد یہِ وٕنکیٚنس افطار کرناوُن پننہِ دربارٕ قبول، امیُک خیر کٔرنکھ، نعم البدل کٔرنکھ دُنیاہس تہٕ آخرتس اندر عطا۔ سارنٕے مسلمانن چھِ أسۍ ضلع جمعیت کہِ طرفہٕ، تحصیل جمعیت کہِ طرفہٕ مبارک بٲدی پیش کران، یِمو یور یِتھ یتھ اجتماعس رونق بخش۔ اللہ تعالیٰ کٔرنو پننِس رحم و کرمس اندر جاے، فضل و احسانس اندر جاے، افطار کرناونس اندر یِمو کردار چھُ ہومُت، تِمن کرنٲیِن اللہ تعالیٰ جنت الفردوسس اندر سٮ۪ٹھاہ نعمتن ہُنٛد، سٮ۪ٹھاہ رٕژرُک تہٕ خیرُک اللہ تعالیٰ سامنہٕ، تہٕ تتہِ کٔرنکھ اللہ تعالیٰ رٕژرس تہٕ کامیٲبی اندر جاے۔